تۄہہِ کۭژاہ خوشی گژھان یہِ پانہٕ زٔمیٖندٲری کَرٕنۍ؟ کیازِ یِم نیٚبرِم مٔزوٗر یِوان چھِ مطلب تِمے ٲسۍ زٔمیٖندٲری کران، اَسہِ اوس پانہٕ مٔشرومُت، تہٕ وۄنۍ کیاہ آیندٕ کیاہ تُہُنٛد خیال، تُہۍ کٔرِو آیندٕ پانہٕ زٔمیٖندٲری کِنہٕ بیٚیہِ تھٲیِو تِم بنٛگالٮ۪ن بِہارٮ۪ن پٮ۪ٹھ؟ وٕچھ سا یِم تِم رۄپیہِ دہ دِوان چھِ تِم چھِ نیبر نِوان، اگر تُہۍ رۄپیہِ دہ زیٖنِو بیٚیِس تہِ گٔژھِو مطلب پرزٕ یِتھ کٔنۍ ہمساین برونٛٹھ ٲسۍ گژھان، یِم رۄپیہِ دہ بچن یِم لگن اَسہِ کٲشرِس پانے ییٚتہِ خرٕچ. بیٚیہِ چھُ بیاکھ چیٖز سوال، اَسہِ کٲشُر کیازِ تھوٚمُت بنٛگالٮ۪ن تہٕ بِہارٮ۪ن پٮ۪ٹھٕے یوت، اَتھ کیاہ تُہنٛز راے کیاہ اَتھ مُتعلِق؟ أسۍ چھِ نہ کَران وۄنۍ، یہِ چھِ تُہٕنٛز کَتھ صحیح. بیٚیہِ چھَنہٕ بے روزگٲری کٔشیٖرِ منٛز کِہیٖنۍ، قریٖب قریٖب 3 لَچھ بِہٲرۍ ژٔلۍ ییٚتہِ. اگر ییٚتہِ بے روزگٲری آسہِ ہا تیٚلہِ کِتھ کٔنۍ 3 لَچھ 4 لَچھ بِہٲرۍ ییٚتہِ کٲم کَران؟ اَتھ پَرَس منٛز کیٛاہ وَنان تُہۍ، ییٚتہِ چھا بے روزگٲری کِنہٕ أسۍ چھِ پانہٕ بے روزگار پَنُن پان بَناوان؟ پَنُن پان چھِ أسۍ پانہٕ بے روزگار بَناوان. سٲنۍ چھِ یِہوٚے أپیٖل تَمام زٔمیٖندار بایَن بیٚیہِ جوانَن، تِم ٲسِن پانہٕ زٔمیٖندٲری کَران پانہٕ کٲم کَران، یِم تہِ رۄپیہِ دَہ زینان آسان تِم آسان اَسہِ پنٛنہِ کٔشیٖرِ منٛز خرٕچ گژھان. یِم تہِ بِہٲرۍ بنٛگٲلی وَنیا یِم گَرِ اَسہِ یِم مزدوٗر جو آتے یہاں وہ خود کماتے لے جاتے ہے باہر، تو ہمیں کشمیر میں بے روزگاری کی اتنی مطلب اتنی بے روزگاری نہیں ہے کشمیر جتنے کہ لوگ کہہ رہے. میری اپیل ہے جوانوں سے کہ وہ خود اپنے ہاتھوں سے محنت کرے، اپنی زمین کمائیں، کیونکہ جو بھی پیسہ بچے گا تو وہ اپنے کشمیر میں ہی خرچ ہوتا ہے. خدا حافظ، آپ کا بہت بہت شکریہ اپنی بات کی ہم سے. اوکے. گلزار پور علاقہ، ہم اس علاقے میں ہیں اس وقت. اس سال بہت دان کا فصل بنا ہے، بہت اچھا فصل بنا ہے اس سال. گلزار پور علاقہ ہے تو ہم اس وقت یہاں گزرے، یہاں دوستوں سے بات بھی کی تو اچھا ہے فصل اس سال. تمام دوستوں سے اپیل ہے کہ وہ ہر سال اس زمینداری کا کام خود کرے، کسی دوسرے پر نہ چھوڑے. خدا حافظ گلزار پور سے.